حظ اوس یہِ ہوا خطرناک، یہِ چھُ گۄڈٕنِچ لَٹہِ مےٚ زِندگی منٛز وٕچھمُت یُتھ ہوا۔ پَتہٕ راتھ کیُتھ ہوا یُتھ اوس کہِ اَتھ گٔے راتھ کیُتھ تقریٖباً 1-1:30 بَجے راتھ ووٚتھ اَسہِ بیک سایڈَس سورُے پَش یَتھ ہوٹلَس تہٕ پیوٚو یَپٲرۍ یَتھ پٮ۪ٹھ۔ نہ، جٲنی نۄقصان خۄدا تعالیٰ ہَن کوٚر سہلٕے تٔمِس۔ اگر دُہُل آسہِ ہے تہٕ تیٚلہِ خۄدایَن کوٚر سہل، یہِ اوس راتھ کیُتھ۔ نہ، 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 مےٚ چھُنہٕ پنٛنہِ زِندگی منٛز یُتھ ہوا زانٛہہ وٕچھمُت۔ أمِس حظ چھِ اپیٖل یی کہِ یِمَن پَزِ وٕچھُن کَتہِ کیٛاہ نۄقصان چھُ، کِتھ پٲٹھۍ چھُ نۄقصان، کوتاہ چھُ نۄقصان، یِمَن پَزِ کَمپَنسیٹ کَرُن۔ بیٚیہِ کیٛاہ، وقتٕکۍ تقاضہٕ چھِ تِمَے، یِمَن پَزِ کَمپَنسیٹ کَرُن، کیٛازِ حالات تہِ چھِ واریاہ خراب، بِزنِس تہِ چھِ ختم، ہر کانٛہہ چیٖز چھُ ڈاوُن وٕنکیٚس۔ یِمَن پَزِ سورُے یہِ حظ یہِ کَلکُلیٹ کَرُن تہٕ نۄقصان کوتاہ چھُ، تَمہِ حِساب پَزِ یِمَن ہر کانٛہہ کَمپَنسیٹ کَرُن۔ یہِ چھُ واریاہَن جایَن نۄقصان، ییٚتی یوت چھُنہٕ کینٛہہ، یہِ چھُ سٲرسٕے مطلب وادی منٛز۔ تِمَن پَزِ اَتھ سٔروے کَرُن ٹھیٖک پٲٹھۍ، ہر کٲنٛسہِ پَتہٕ معاوضہٕ دیُن۔ انداز چھُ اَسہِ 32 لَچھ نۄقصان گوٚمُت۔ ہوٹلَس گوٚو نہٕ نۄقصان کینٛہہ، البتہٕ یُس یہِ پَش ووٚتھ بۄن، اَتھ یِم بۄنہٕ کَمرٕ وَمرٕ ٲسۍ، تَتھ تہِ گوٚو ڈیمیج۔ حظ اوس یہِ ہوا خطرناک، یہِ چھُ گۄڈٕنِچ لَٹہِ مےٚ زِندگی منٛز وٕچھمُت یُتھ ہوا۔ پَتہٕ راتھ کیُتھ ہوا یُتھ اوس کہِ اَتھ گٔے راتھ کیُتھ تقریٖباً 1-1:30 بَجے راتھ ووٚتھ اَسہِ بیک سایڈَس سورُے پَش یَتھ ہوٹلَس تہٕ پیوٚو یَپٲرۍ یَتھ پٮ۪ٹھ۔ نہ، جٲنی نۄقصان خۄدا تعالیٰ ہَن کوٚر سہلٕے تٔمِس۔ اگر دُہُل آسہِ ہے تہٕ تیٚلہِ خۄدایَن کوٚر سہل، یہِ اوس راتھ کیُتھ۔ نہ، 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 مےٚ چھُنہٕ پنٛنہِ زِندگی منٛز یُتھ ہوا زانٛہہ وٕچھمُت۔ أمِس حظ چھِ اپیٖل یی کہِ یِمَن پَزِ وٕچھُن کَتہِ کیٛاہ نۄقصان چھُ، کِتھ پٲٹھۍ چھُ نۄقصان، کوتاہ چھُ نۄقصان، یِمَن پَزِ کَمپَنسیٹ کَرُن۔ بیٚیہِ کیٛاہ، وقتٕکۍ تقاضہٕ چھِ تِمَے، یِمَن پَزِ کَمپَنسیٹ کَرُن، کیٛازِ حالات تہِ چھِ واریاہ خراب، بِزنِس تہِ چھِ ختم، ہر کانٛہہ چیٖز چھُ ڈاوُن وٕنکیٚس۔ یِمَن پَزِ سورُے یہِ حظ یہِ کَلکُلیٹ کَرُن تہٕ نۄقصان کوتاہ چھُ، تَمہِ حِساب پَزِ یِمَن ہر کانٛہہ کَمپَنسیٹ کَرُن۔ یہِ چھُ واریاہَن جایَن نۄقصان، ییٚتی یوت چھُنہٕ کینٛہہ، یہِ چھُ سٲرسٕے مطلب وادی منٛز۔ تِمَن پَزِ اَتھ سٔروے کَرُن ٹھیٖک پٲٹھۍ، ہر کٲنٛسہِ پَتہٕ معاوضہٕ دیُن۔ انداز چھُ اَسہِ 32 لَچھ نۄقصان گوٚمُت۔ ہوٹلَس گوٚو نہٕ نۄقصان کینٛہہ، البتہٕ یُس یہِ پَش ووٚتھ بۄن، اَتھ یِم بۄنہٕ کَمرٕ وَمرٕ ٲسۍ، تَتھ تہِ گوٚو ڈیمیج۔ حظ اوس یہِ ہوا خطرناک، یہِ چھُ گۄڈٕنِچ لَٹہِ مےٚ زِندگی منٛز وٕچھمُت یُتھ ہوا۔ پَتہٕ راتھ کیُتھ ہوا یُتھ اوس کہِ اَتھ گٔے راتھ کیُتھ تقریٖباً 1-1:30 بَجے راتھ ووٚتھ اَسہِ بیک سایڈَس سورُے پَش یَتھ ہوٹلَس تہٕ پیوٚو یَپٲرۍ یَتھ پٮ۪ٹھ۔ نہ، جٲنی نۄقصان خۄدا تعالیٰ ہَن کوٚر سہلٕے تٔمِس۔ اگر دُہُل آسہِ ہے تہٕ تیٚلہِ خۄدایَن کوٚر سہل، یہِ اوس راتھ کیُتھ۔ نہ، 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 مےٚ چھُنہٕ پنٛنہِ زِندگی منٛز یُتھ ہوا زانٛہہ وٕچھمُت۔ أمِس حظ چھِ اپیٖل یی کہِ یِمَن پَزِ وٕچھُن کَتہِ کیٛاہ نۄقصان چھُ، کِتھ پٲٹھۍ چھُ نۄقصان، کوتاہ چھُ نۄقصان، یِمَن پَزِ کَمپَنسیٹ کَرُن۔ بیٚیہِ کیٛاہ، وقتٕکۍ تقاضہٕ چھِ تِمَے، یِمَن پَزِ کَمپَنسیٹ کَرُن، کیٛازِ حالات تہِ چھِ واریاہ خراب، بِزنِس تہِ چھِ ختم، ہر کانٛہہ چیٖز چھُ ڈاوُن وٕنکیٚس۔ یِمَن پَزِ سورُے یہِ حظ یہِ کَلکُلیٹ کَرُن تہٕ نۄقصان کوتاہ چھُ، تَمہِ حِساب پَزِ یِمَن ہر کانٛہہ کَمپَنسیٹ کَرُن۔ یہِ چھُ واریاہَن جایَن نۄقصان، ییٚتی یوت چھُنہٕ کینٛہہ، یہِ چھُ سٲرسٕے مطلب وادی منٛز۔ تِمَن پَزِ اَتھ سٔروے کَرُن ٹھیٖک پٲٹھۍ، ہر کٲنٛسہِ پَتہٕ معاوضہٕ دیُن۔ انداز چھُ اَسہِ 32 لَچھ نۄقصان گوٚمُت۔ ہوٹلَس گوٚو نہٕ نۄقصان کینٛہہ، البتہٕ یُس یہِ پَش ووٚتھ بۄن، اَتھ یِم بۄنہٕ کَمرٕ وَمرٕ ٲسۍ، تَتھ تہِ گوٚو ڈیمیج۔